जानवंद यो हाप पान वंद यो जानवंद यो हाप पान वंद यो जोत जान वंद म्यान पीर लोत यो यो सोर पान वंदे दस गिर लो तई अस्सलाम वालेकुम वालेकुम सलाम अश्विन तो तुम गुलजार साहब पन्नी मुतलिक बहुत बहुत बसार इन वायर जाम उच्चस बताई थी कौन उष्ट कौन सा तस्मस मैं उस मोहल्लस नाग गुलाम अहमद मीर सोच करा तिल दोजी बहुत लकुट बतरायो इसमें सुकूल पारन खतर مے پور نہ کیا بہت نیرا گھر بہان ملگزار پہ کت تم پہ ٹینکن گندن پہ گئی کم یہ پہ اونس مل تو بہنس پہ گھر مت تل دجی تگان کر میس ٹائمس تل دجی تو پہ کر میں قلین کم اس گئی قلین وان چلا ات مز گو می شوق بہت گون بوزنہ گا صبح صبح گون اس بوزان لکٹ تتی بڑھو می شوق ہے بہت کرا ات ست بہت گوا مگر شوق بڑھو تمی تم سند شوق سے بڑھو شوق مت گھان بہت گون بوزن بہت مس نظر تھا ات نٹس بہت وائے ہا نوٹ خدا تعالیٰ کر مہربانی آو یہ اتس مزن روٹ مجھے اتس تل یہ نوٹ تو وار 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 ون پخت کی تو مگر تالہ ہن سرن ہن پہچان پہ پی مے کر ہوٹ تو ٹھیک مطلب بناون ات متعلق یہ ہوٹ ات لوگ ٹائم پتہ وار مے حس سائک واتان امن صاحب گوش سوس بہ گوا سائے تو گوس بہ اور تت اس لگان شام شی پہ شام چن دہن تائیں گون کہن تائیں پتہ اس پیوان بتہ کھیو پتہ اس راتس لگا گون ام بلوس بہ بتہ کھیت دم ول یور ام دت ناو دہ سات دہن تو دمن کھی یم بزرگو ست گو می عاشقو ست عرفو ست گو می گون پتہ وزو اور گو اس میں یاداش روزان پتہ اتھے پاٹھی مے چھ نت پورمت کہین بس بالکل ان پڑھ کر آیو یتھ گون کس فیلڈس مز تہ کس اوسو یتھ مز پنن رہبر یا پنن پیر اس اس گھر اخ شخصہ اخ تس اس ناؤ غلام رسول سہ پریت برسوار سون یل وچو تیل کور بہ مے اوب صوب گوڈ پہ امیک بہت لکٹ ستوہ اٹھ وہر تین آسا بہت تمہ اٹھ وہر تین بہت مس مٹھین دان چادر تل اس کل تھا یتھے بہت مٹھین دن ہے ام تل کل تھو دن گو کہ مے دس دن گو یہ گوم بہن تم سی گو می پہ یہ دعائے فکر مہری لہی اس اس تائی پتہ ہچنانس مز رہبر یا کتھ کن اس صبح صبح نش گا ون نہ صبح صبح گون اس بوزا مے بڑھنو اتنس یہ شوق بڑھو مے وار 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 پتہ اس یہ گل احمد ڈار صاحب سارن وایا تور تس بہ گا تم سند حق وایا تم تہ ہو مطلب سر کیا گو کم سر پہ تلن کیا کرم غلام احمد صوفی آ تمس سی مے سنگت کرم سنگت کرم آ بہت نوٹ وایا تس یہد دعا یہ یہندی دعا سی پنت کرن سیت نہ کیں تہ کیا اس کرو امن سارنین یم تی ایس امو مس کیا اس کرو تہ نوٹ سلیکٹ ات مو چھ نوٹ سوری فقیر چھ ات سیت کم ات نوٹ مو چھ اللہ تو ہو یتھ یو ہش انسانس مز تیم کھسن واسن ات مز تہ چھ سای دی سارس چھ ات نوٹ مرد مرد خدا گو نوٹ امیک تہ کتن چھ باسان یو سی سون محبت چھ یو سی سون یک جہتی چھ یم کلام سی کتن برو کن بڑا بہ اتارو تہ فکر یت پہ یہ صوفی اعظمس سازس طرزس واٹ یوتان نہ اگر مولوی صاحب پیری پہ کھس امس آس نا اثر اچا مسجد کان یوتان نمس اثر آس یہ اثر امس ات مز انان امک اثر سمس اثر گا اگر ٹیون بناو وت یہ بات کت کت یل وچو یہ بات سے کت کت مگر یہ ٹیون سی بنا پہ بات جناب تہ دبو تہ پورمت لیکھمت کہین تو تھی کتن یہ کلام پران کتن کوتا یہ کلام یاد کلام مے یاد مگر ات مہ گرندا وندہ ات کی ات کتاب وتاب مے کھان البت یہ مے خدائے سند طرف بیمن بزرگ دن ہن یہد یہ نظرین آیت رات چھ پران بہ دہ غزل پگہ گھس بیس جائیں پگہ پر نئی دہ بات کل کت بیس جائیں تت نئی دہ بات وہ کت تھو ات حساب پن کلام بڑھ پسند یہ کلام سورے اصل
اتھ ہیکو نہ فرق کہینۍ کرتھ شموش صٲب چھُ اکھ نیو صٲب چھُ بیاکھ یا رحیم صٲب چھُ بیاکھ چھُ کلام اکوے اتھ چھنہٕ فرق بہٕ کٔمِس کرٕ فرق مٲلِس ماجہِ آسان اولاد ژور یہِ چھُ آسان اتھ چھا فرق کانٛہہ آسان اتھ چھِ اکٲے نظر تِتھے پٲٹھۍ چھِ یِم بُزرگ دیٖن چھِ مےٚ چشمن منٛز یِہنٛد غرض نہٕ بہٕ چھُس نہٕ أسۍ بہٕ چھُس یِہنٛدی سۭتۍ یہِ کماوان میون اوزکہٕ بنیو یِہوے یِمنٕے بُزرگ دیٖن ہُنٛد کانٛہہ مخصوٗص شٲعر یِم تۄہہِ زیادٕ پنٛنِس ذہنَس منٛز چھُو یا تۄہہِ چھُو زیادٕ تُہُنٛد کلام پوٚرمُت؟ مےٚ چھُ سارنٕے ہُنٛد یاد مگر زیادٕ پَہَن چھُ مےٚ سمن میٖر صٲبُن یاد میٖر صٲبُن چھُ یاد مطلب مخصوٗص وجہ بہٕ اوسُس تور گژھان نَوَن ؤرۍیَن سُہ اوس مےٚ کِتابہِ پٮ۪ٹھ بٲتھ کَران یاد سُہ اوس مےٚ کَنتَل وَنان مےٚ اوس دۄیہِ ترٛےٚ تٲلمہِ آسان بٲتھ یاد اَمی وجہ چھُ مےٚ سُہ تٔمۍ سُنٛد زیادٕ یاد یتراون پیو وسکار مشکل بار گوبدو یتراون پیو گلال پانس کال رنگو کیا کرنیا کس عزلس یہِ لیکھِتھ گوٚو یتراوُن پیو وَن کس عزلس یہِ لیکھِتھ گوٚو یتراوُن پیو یتراوُن پیو وسکار مشکل بار گوٚبدو یتراوُن پیو گُلال پانس کال رنگو سنا گو یتراوُن پیو لٲگِتھ زٲگِتھ کُت سنا گو یتراوُن پیو گُلال پانس کال رنگو ییٚلہِ تُہۍ کلام پَران چھُو اَتھ منٛز چھِ تۄہہِ سۭتۍ آسان بیٚیہِ ژور نَفر تِم کۭتیٛاہ چھُو تۄہہِ ضروٗری اَتھ کلام پَرنَس منٛز یا یہِ محفِل بَناونَس منٛز؟ آ نَفر سُنٛد ساتھ چھُ ضروٗری، تیٚلہِ چھُ لیٖڈَر ییٚلہِ نَفر آسہِ. وۄنۍ چھُ اَتھ منٛز اَکھ چیٖز، کانٛہہ چھُ بالا کانٛہہ چھُ پَس تہٕ کٲم چھِ چَلان، کیٛازِ یہِ چھُ فقیٖرانہِ خۄدا یُس چھُ آسان لفظَس سۭتۍ پَس، مطلب أمۍ سٕنٛدِ دَہَن منٛز نیرِ کٲمِل سُنٛد لفظ یہِ بوزٕ بہٕ، نہ کہِ سُہ سَنہِ نہٕ ہُتھ سُہ سَنہِ نہٕ یَتھ کینٛہہ، وۄنۍ کَتہِ چھُ ہُہ وۄنۍ کَتہِ چھُ یہِ وۄنۍ کَتہِ چھُ بیٛاکھ سا ہُہ ہُہ چھُ کَمزور یہِ چھُ کَمزور یہِ چھُ نہ سُہ تٔمِس چھُ لفظَس سۭتۍ واسطہٕ یُس اَصلی بوزَن وول آسہِ. یِم وۄنۍ نہ بوزَن وٲلۍ آسٕنۍ تِمَن چھُ سازَس سۭتۍ، تِمَن چھُنہٕ بوزنَس سۭتۍ کِہیٖنۍ. نَفرٕ سٕنٛدۍ سۭتۍ چھِ ضوٚرَتھ
لیڈرس چھ نفر سن ضرورت تہ کوتا چھ یت من جدو جہد کورمت یت یت مقام سٹ واتن خاطر یت یت سن تو کین چھ یت ات سے پی مے تو جد جہد کرم پھاک تہ لگ تہ مگر یہ ترو نہ مے ات مز کین یہ اون مے ابرائت حمد خدایس کن مے زائے بچ تہ یم تہ پرن امی پٹھ ام کی برکت مکان تہ ام کوئی گاڑ تہ ام چھ بہ کیاز کر نہ شکران تس کن نہ شکر گزار چھس بہ مگر ام کی برکت ات پٹھ ات سی پیو مے جد جہد کرن یت پیو مے ان پور چھس نہ کیہ مطلب روپی مز اٹھان یہن چھن کم کیہ یہ حاصل باقین حاصل کرن مے کور یمن ست جنوری مز اٹھے ان حاصل بہس گیون صف صبن ٹیون یہ اس برابر روپی مز گسان اٹھان گسان اس برابر ات مز مے لکو پت یہ ہسا کر صف صبس نقل تو مگر نقل چھ سو کت کی مے آرجنل آلو تی بہ کان تہ ٹیون گیا تک نیر پن آواز سیود ون پیو مے یا دورس مز کی بل لاون کیاز تم طرز لگن نا ازکین جوانن کیاز تم کھس تم سی نندر سات وچ دوگن ہیکن نا بوزت کہین وسن کی ٹیون ہیکن نا بوزتھی آز گھس آسن کی نت کی نو ٹیونہ پیو مے پتہ استعمال نو ٹیون کریں کی آج چھ جوان راتس آسان ہشار وارو لکو وون دوپک یا وار فنکارو یہ ہسا گیوان صف صبن ٹیون مگر ول وچو تم تہ گیوان تم سی ٹیون ات مز کی ٹیون راتس بلاوا پن تو باقی صف صبن چلان یہ صف صبن بورڈ بنت تم پھٹ یہ بورڈ لگت ہسا یہ تم سرٹیفکیٹ انم تمہن ٹیونن ہن اد ہچ مے تہ بیاکھ تہ بیاکھ تہ بیاکھ تہ گیوان یی وہ چھ کی طرز بلاوان راتس مگر بنیاد چھ ہمس سہ کیا درجہ دیو تہ صف صبس ات موسیقی امیک باب مو چھ سوئی بند بوس دردام کو کلو مکلم دشوار مشکلو بند بوس دردام کو کلو مکلم دشوار مشکلو بند گوز دردام کو کلو مکلم دشوار مشکلو نال گیم چون جائے ہا کلو مکلم دشوار مشکلو روس تھود تل نکاب اس کن روی ہاو گئی بیتاب ات شما روس تھود تل نکاب اس کن روی ہاو گئی بیتاب ہا ہفت خان کی یوسف مکلم دشوار مشکلو ہا ہفت خان کی یوسف مکلم دشوار مشکلو نال گیم چون جاد ہا کلو مکلم دشوار مشکلو بند بوز دردام کو کلو مکلم دشوار مشکلو کس چاو ژوری ژاو ژوریسی دون کمی پو دور اردون دلن کروٹ پیو مشکن منزلو
مشی گلو روٹ پیو مشکون من جلو مکلون دشوار مشی گلو نال گیم چان جاید حاکنو مکلون دشوار مشی گلو دشوار مشیکلو مکلون دشوار مشیکلو مکلون دشوار مشیکلو جناب یم آج کل نئی گیون ول چھ یم صوفی چھ گیون تمن خاطر کیا میسج چھ تنس نین فنکارن ہند خاطر چھ میسیج تم گژھن کنس نش استادس نش تمن ہیکہ اصلاح گژھت باقی چھس بہ خوش اگر یم ساری درائی یہ اصل یہ ام سۭتۍ گو روزان چھ نظام قائم کیاز یہ روز پکوُن یہ گژھ نہ سورن کینٛہہ یہ گژھ پکوُن روزن بیٚیہِ چھکھ ندامت تھاوٕنۍ صبر خودی نہٕ اسہِ ہیٚچھ تیوٗن ژور تہٕ بس أسۍ بنے کم تانۍ یا آلو ہیوٚت ہیوٚچھ دیُن تہٕ بنے کم تانۍ نہ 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 اَتھ چھِ نرمی نیٖز بہٕ ییٖژ آسہِ تیوٗت پَکہِ اِنسان برونٛٹھ یِم آز کَلٕکۍ نٔے صوٗفی شٲعر چھِ نٔو جَنریشَن یِمَن متعلق کیٛاہ وٕچھِتھ یِوان یُس یہِ نٔے آز صوٗفی شٲعر درٛاے یِم تہِ چھِ اَصٕل ہُمَن اوس ڈاکِستان گوٚمُت تِمو اوس گاسہٕ پَتجَن پٮ۪ٹھ بیٚہان آز چھِ أسۍ بیٚہان یہِ حظ یہِ قٲلیٖنَن پٮ۪ٹھ سُہ اوس قلبی أزیُک چھُ قلبی مگر درٛاو یِہِنٛزِ یِمنٕے نِش یِم اگر وٕنکیٚس کانٛہہ کانٛہہ شٲعری چھُ کَران سُہ درٛایہِ یِم شمٲے صٲبَس نیامہٕ صٲبَس رحیٖم صٲبَس نِش وحب صٲبَس نِش نوجوان آز کَلٕکۍ بوزان چھِ تِمَن کیٛاہ پَزِ کَرُن یِمَن پَزِ پیٖرَس نِش گژھُن سہایُک وَتھ یہِ چھُ پیٖرَس نِش فقیٖر مُرشِدَس نِش گژھُن سُہ باوٮ۪س کَتھ اَتی تَرِ أمِس یہِ گٮ۪وُن فِکرِ نَتہٕ چھُ آز کَل چھُ وٕنکیٚس چھِ جوان بوزان کَنَن تَل چھِ گژھان نہ چھِ گژھان پَتہ بوزان کیٛاہ چھِ آسان نہ کینٛہہ با مُرشِد گژھِ آسُن نَتہٕ گوٚو پیوٚن تَتھ تُلُن تہٕ بوزُن أمِس بوزُن سُہ کیٛاہ گوٚو تُلُن دیُتُن اَتھ سُچ تہٕ بوزُن تۄہہِ چھُو ژَتجِہَن ؤرِیَن وٕنکٮ۪نَس کَلام پوٚرمُت یَتھ موسیٖقی ہِنٛدِس تُہۍ چھُو یَتھ منٛز روٗدۍمٕتۍ تہٕ تۄہہِ آیوٕ حظ زانٛہہ اٮ۪واڈ یا تُہۍ کِتھ کٔنۍ چھُو آمٕتۍ نوازنہٕ یَتھ فیٖلڈَس منٛز آے اٮ۪واڈ بٮ۪کچی اٮ۪واڈ روٚٹ مےٚ زٕ ترٛےٚ اٮ۪واڈ رٔٹۍ مےٚ مگر میٲنۍ اٮ۪واڈ چھِ یِم نہٕ بہٕ برونٛٹھ کَنۍ چھُس آسان تہٕ یِمَن منٛز بہٕ گٮ۪وان چھُس بہٕ چھُس تُہُنٛد تِم چھِ میٲنۍ میون اٮ۪واڈ چھِ تِم چھِ پَبلِک بہٕ چھُس تِمَن گژھان گٮ۪ونہِ تِم چھِ مےٚ ژھانٛڈان بہٕ چھُس تِہُنٛد شُکُر گُزار تۄہہِ باسیو حظ کہِ پَنٕنہِ جایہِ تبدیٖلی آیہِ یِمَن ژَتجِہَن ؤرِیَن منٛز گٮ۪وُن بوزنہٕ کِس حِسابَس منٛز یا گٮ۪وُن پَرنہٕ کِس حِسابَس منٛز گٮ۪وُن بوزنہٕ کِس حِسابَس منٛز آیہِ نہٕ فرق کانٛہہ تبدیٖلی کانٛہہ یہِ چھُ دۄہ کھۄتہٕ دۄہ اُبران تہٕ اُبرُن تہِ گژھِ کیٛازِ یہِ چھُ صُفیت یۄس چھُ یہِ سورنہِ زانٛہہ یہِ چھُ رسوٗلِ خۄداے سُنٛد آسُن یہِ کَتہِ سورِ یہِ چھُ پَکوُن یُس تہِ پُے یی سۄ روزِ اَتھ سۭتۍ یۄس تہِ ضروٗریات یی مطلب اِنسان ذات سۄ روزِ اَتھ سۭتۍ آز تر آز کَل چھِ زیادٕ لۄکٕٹۍ یِم جوان یِم چھِ أتھۍ سۭتۍ وۄنۍ وَنو فِکرِ تَرُن سُہ گوٚو بیٛاکھ سوال فِکرِ تَرُن چھُ اَنکا البتہ اَتھ سۭتۍ چھِ بوزان چھِ
امہ کہ یوتھان ات مز کی تو یم کیا بوزان ات کیا لجو تش گو ات مز کھ بروٹ تس لک تم تس بوزان تیل لگان سڑکن پہ ترا وگی تو بوزان بیس ہسا یہ پرانی مکان تمہ سات جائے ہند سوچر آج بنگل بنگلن من آج آج ژتجی فٹ پنژہ فٹ حال ہسا تتہ آسان زیادہ جوانی تت بوزان تم جان وند یو ہاب پان وند یو زوت جان وندے میان پیر لوتے جان وند رگن گیم تارئی تن گو مربا رگن گیم تارئی زربم تھاو تم چیر لوت زربم تم چیلو جان مند یو ہاب پان مند یو زوت جان وندے میان پیلو تن بڑ ڈائے مجمائے تران اچھم بڑ ڈائے مجمائے تران اچھم خضرت بلکے نور لوتے بلکے نور لوتے جان مند یو ہاب پان مند یو زوت جان وندے میان پیر لوتے پوپریون گم چکیا سوپو رحمس پوپریون گم چکیا سوپو رحمس رحمیو سوزن ییر لوتے رحم سوزن گیر لوتے جان مند یو ہاب پان مند یو جان مند یو ہاب پان مند یو زوت جان وندے میاں
Sırgir lo tayyip